میانیو عزیزو، از چھُنہٕ سُہ زمانہٕ کینٛہہ ییٚلہِ کورِ آسہٕ ونان مردس، دپان آسس، ہتہٕ سا بانگ پٔرِہی، سانہِ خٲطرٕ گوٚو ونوُن، سانہِ خٲطرٕ گٔے مٲنٛزِ راتھ، سانہِ خٲطرٕ گٔے تُمبکھ نٲر، سانہِ خٲطرٕ گوٚو گٮ۪وَن وان، سانہِ خٲطرٕ چھنہٕ نٮ۪ماز۔ از چھِ سِلہِ گامچہِ کورِ پتہ، یُس یہِ حی علی الصلاۃ، حی علی الفلاح، یہِ چھُنہٕ صرف مردسٕے یوت، یہِ چھُ مستوراتن تہِ آلو کران۔ ؤتھِو، وضو کٔرِو، نٮ۪ماز پٔرِو۔ مگر اگر خاوند آسہِ ناراض، اگر پتہٕ خۄفتن پرِ، اگر پتہٕ شام پرِ، اگر پتہٕ دِگر پیشن تہٕ فجر پرِ، اگر پتہٕ تہجد تہِ پرِ، مگر ییٚمِس خاوند ناراض، تٔمِس چھُنہٕ نٮ۪مازٕے قبول کران ذاتِ پاکہِ حضرت اللہ۔ یہِ تہِ ونہٕ بہٕ، اگر خاوند غٲر شرعی حکم کرِ، دپہِ شرک کٔرِو، دپہِ بدعت کٔرِو، دپہِ بے حیٲیی کٔرِو، دپہِ درویشن گٔژھِو، دپہِ پیٖرن گٔژھِو، دپہِ فقیٖرن گٔژھِو، دپہِ وۄرثن گٔژھِو، دپہِ پنُن پان دِیِو مٲنٛزِ رٲژ منٛز پیش کٔرِتھ، میانٮ۪ن دوستن سۭتۍ کٔرِو تِمن welcome کرنٕچ پارٹی پیش، یِم چیٖز چھِنہٕ مانٕنۍ۔ شرعی حکم چھُ مانُن، کیازِ حکم چھُ لا طاعۃ لمخلوق فی معصیۃ الخالق۔ کٔشیٖرِ منٛز چھِ یِم تہِ حالات، ایک بچی نے اپنے آپ کو ڈاکٹر سے جدائی میں پیش کیا، اس وجہ سے وہ ڈاکٹر ایسا تھا، سو اپنی بیوی کو کمپل کرتا رہا، کمپل کرتا رہا کہ ژےٚ چھُے میانٮ۪ن دوستن سۭتۍ کیٛاہ پنٕنۍ لیل و نہار بسر کرٕنۍ۔ ییٚلہِ میٲنۍ دوس آسن یِوان، ژٕ ٲسۍ زِ تِمن استقبالس نیران، سۄ دۄہل چھا، یہِ رٲتُل چھا۔ مگر یۄس یہِ ڈاکٹرس ٲس آمٕژ لڑکی باگٕنۍ، یہِ ٲس دیندار۔ أمۍ دوٚپُس، مےٚ چھُ چانہِ خٲطرٕ دیُتمُت یہِ اجازت محمد رسول اللہ صلی اللہ علیہ وسلم۔ غٲر محرم مردٕ سٕنٛدِ خٲطرٕ چھُنہٕ مےٚ welcome کرنُک حکم کوٚرمُت دیٖنن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ تٔمۍ کوٚر پنُن پان جُدٲیی منٛز پیش، مگر اسلامس سۭتۍ کوٚرُن نہٕ کمپرومائز کینٛہہ۔ مردو، تُہۍ تہِ تھٲیِو خیال پننٮ۪ن مستوراتن ہُنٛد، یِہنٛدٮ۪ن جذباتن ہُنٛد۔ رۄب دپان، ییٚلہِ تُہۍ یہِ کٔرِو، تیٚلہِ چھِو تُہۍ کامیاب و کامران۔ ییٚلہِ تُہۍ پنٕنۍ حقوق و فرٲیض نکھٕ وٲلِو۔ ترٛیٚیمِس تہٕ ٲخری آیس منٛز، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ با ایمانو، یہِ پانہٕ ؤنۍ کمٹمنٹ تہٕ ایگریمنٹ تہٕ عہد و پیمان چھُ کوٚرمُت، تہِ کٔرۍزیو برابر، پنُن قول و قرار کٔرۍزیو برابر۔ کورِ مول کٔرۍزیوہن نہٕ پگاہ رٮ۪تھ گُزرنہٕ بعد، زٕ رٮ۪تھ گُزرنہٕ بعد تنگ۔ توٚتام چھِ ونان سٲری گوٚبرٕ مٲلۍ، اسہِ چھُنہٕ کِہیٖنۍ ضروٗرت۔ 2 مہینے گزرنے کے بعد پھر انڈائریکٹلی اس بچی کو ٹارچر کیا جاتا ہے، وہ چیز بھی ہونا چاہیے، یہ چیز بھی ہونا چاہیے، وہ مانگ بھی ہماری پوری ہونی چاہیے، یہ مانگ بھی ہماری پوری ہونی چاہیے۔ اللہ فرما رہا ہے، قولوا قولا سدیدا۔ تۄہہِ چھُ ووٚنمُت، اسہِ چھُ کوٗر ضروٗرت، کورِ مٲلۍ دِژ کوٗر، یہِ چھُ کٲفی، کورِ مٲلِس چھُنہٕ بیٚیہِ کِہیٖنۍ خرچہٕ۔ اللہ تعالیٰ فرماوان، پنُن عہد و پیمان کٔرۍزیو برابر، یصلح لکم اعمالکم، تیٚلہِ کرٕ بہٕ تُہنٛدٮ۪ن اعمالن تہِ اصلاح، ویغفر لکم ذنوبکم، بیٚیہِ کرٕ تُہنٛدٮ۪ن گۄنہن تہِ مغفرت، ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ رۄبس تہٕ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: أربع من سنن المرسلين: الحياء والتعطر والسواك والنكاح. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آتنا خير الدنيا وخير الآخرة، واصرف عنا جميع شر الدنيا وشر يوم الآخرة. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. امتحانن منٛز مہٕ ترٛاوُم اے رۄبا، امتحانن منٛز مہٕ ترٛاوُم اے رۄبا۔ چھُس پریشان، خوشی مےٚ تھاوُم اے رۄبا۔ چھُس پریشان، خوشی مےٚ تھاوُم اے رۄبا۔ از چھُ شرکن نال وولمُت چھُس وُچھان۔ از چھُ شرکن نال وولمُت چھُس وُچھان۔ شرک نِش مےٚ ژٕے بچاوُم اے رۄبا۔ شرک نِش مےٚ ژٕے بچاوُم اے رۄبا۔ دٲدۍ لد سٕے بوزتم فریاد ژٕے۔ رۄبا دٲدۍ لد سٕے بوزتم فریاد ژٕے۔ رحمت چی نظر مےٚ کرتم اے رۄبا۔ رحمت چی نظر مےٚ کرتم اے رۄبا۔ یتھ دلس أنٛدری مےٚ چھُ بس اکھ طمع۔ یتھ دلس أنٛدری مےٚ چھُ بس اکھ طمع۔ مکہ مدینس واتناوُم اے رۄبا۔ مکہ مدینس واتناوُم اے رۄبا۔ آسہِ ییٚلہِ نیرُن مےٚ ییٚمہِ دُنیا اندر، با ایمانا سخراوُم اے رۄبا۔ با ایمانا سخراوُم اے رۄبا۔ امتحانن منٛز مہٕ ترٛاوُم اے رۄبا۔ چھُس پریشان خۄشی مےٚ تھاوُم اے رۄبا۔ بہٕ کرٕ گُزٲرِش، اگر تۄہہِ ریکارڈ چھُ کرُن، کٔرِو، مگر لایو کرِ نہٕ کٕہٕنۍ۔ اگر کانٛہہ لایو چھُ کٔرِتھ، سُہ کرِ براہ کرم بند۔ اگر نہٕ تُہۍ مٲنِو، تیٚلہِ کیٛاہ فٲیدٕ چھُ سون پرُن تہٕ تُہُنٛد بوزُن؟ بہٕ کرٕ گُزٲرِش، کٕہٕنۍ کرِ نہٕ لایو۔ ٲسِن اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن تمام قٕسمٕکۍ حمد و ثنا، حمد و تعریف۔ درود و سلام ٲسِن سارنٕے پیغمبرانِ عظام علیہم الصلوۃ والسلامن بالعموم، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مجلس چھِ انتہٲئی زیادٕ حساس۔ ییٚمہِ نقطۂ نگاہ أسۍ چھِ اکہِ خاندانٕچ بُنیاد ترٛاوان۔ نکاح چھُ اکہِ خاندانٕچ بُنیاد۔ فارسی پٲٹھۍ چھُ شعر اکھ، یہِ لگِوٕ تۄہہِ بکار۔ شٲعر چھُ ونان، خشت اول چوں نہد معمار کج۔ اگرچہ شعر چھُنہٕ حجت کینٛہہ، نہ چھِ شٲعری ضروٗری۔ اگر نہٕ بہٕ مناجات پرٕ ہا، خطبہ نکاح اوس تمہِ پتہٕ تہِ۔ البتہ کانٛہہ شعر چھُ آسان حکمت سۭتۍ پوٚر، اور حکمت فرمووُکھ، یہِ چھُ مومنہٕ سُنٛد گُمشُدٕ مال۔ حکمتٕچ کتھ ییٚتھٮ۪نس تہِ آسہِ، مومن چھُ سۄ کتھ حٲصِل کران۔ کینٛہہ شعر فرمٲیِکھ من الحکمہ، یِم چھِ حکمت سۭتۍ آسان پوٚر۔ یہِ شٲعر چھُ ونان، خشت اول چوں نہد معمار کج۔ دپان، ییٚلہِ دیوار بناوو، اگر دیوارس گژھِ گۄڈنِچی سیٖر غلط، شٲعر چھُ سمجھاوان، اتھ چھِ ونان a word to the wise، عاقل را اشارہ کافی۔ دپان شٲعر، خشت اول چوں نہد معمار کج، تا ثریا می‌رود دیوار کج۔ اگر دیوارس گژھِ گۄڈنِچی سیٖر غلط، یہِ دیوار زن کھارہون ثریا تارکس تام، دپان، یہِ حجر ژلہِ نہٕ اتھ، یہِ حجر ژلہِ نہٕ اتھ کینٛہہ۔ یِتھے پٲٹھۍ فرمو دیٖنن، ییٚلہِ تۄہہِ خاندانٕچ آسہِ بُنیاد ترٛاوٕنۍ، تُہۍ کتھ پٮ۪ٹھ ترٛٲیِو بُنیاد؟ دیٖنس پٮ۪ٹھ، ایٖمانس پٮ۪ٹھ، اسلامس پٮ۪ٹھ، کردارس پٮ۪ٹھ، اخلاقس پٮ۪ٹھ۔ کیازِ وننہٕ آو، از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، تنکح المرأة لأربع۔ أکِس کورِ سۭتۍ چھِ یِوان ژور چیٖز وٕچھِتھ نکاح کرنہٕ۔ کٔژ چیٖز وٕچھِتھ؟ ژور۔ اگر ژوروے آسن، تتھ چھِ ونان نور علی نور۔ مگر اگر ژورو منٛز ترٛےٚ آسن کمزور، کٕہٕنۍ چھُنہٕ پرواہ، مگر اکھ چیٖز گژھِ آسُن پختہٕ۔ یہِ چھُ ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کم ژور چیٖز؟ لمالہا، أمۍ سٕنٛدِس مالس سۭتۍ، أمۍ سُنٛد مال وٕچھِتھ یِوان نکاح کرنہٕ۔ اگر مال آسہِ، اسلام چھُنہٕ رُکاوان کینٛہہ۔ رُکاوان چھا؟ کیازِ اسلامن ووٚن، الید العلیا خیر من الید السفلی۔ پیٚٹھِم اتھٕ چھُ بہتر بٔنمہِ اتھٕ کھۄتہٕ۔ دِنہٕ والٮ۪ن منٛزٕے تھٲیِن ذاتِ پاکہِ حضرت اللہ۔ رٹن والیو نِش دِیِن نجات پروردگار۔ سٲنِس جٲیِز دولتس کٔرِن برکت پروردگار۔ سانٮ۪ن زینن والٮ۪ن کٔرِن رٲچھ تہٕ حفاظت پروردگار۔ سانٮ۪ن گوٚبرن، سانٮ۪ن زِٹھٮ۪ن تھٲیِن صحت و سلامتی اندر پروردگار۔ اگر مال آسہِ، لا بأس فیہ، کانٛہہ حرجہٕ چھُنہٕ۔ کیازِ؟ اسلام چھُ ونان، مالدار تہِ ہیٚکہِ دیٖنس مدد کٔرِتھ، مالدار تہِ ہیٚکہِ دیٖنس مدد کٔرِتھ۔ پٲٹھۍ مالدار اوس حضرت عثمان ذی النورین رضی اللہ تعالیٰ، أمۍ دیُت تیوٗتاہ مال دیٖنس تہٕ اسلامس۔ زبانِ نبوت پٮ۪ٹھ گوٚو فرمان جٲری، اعمل ما شئت قد غفرت لک، ژےٚ کوٚرُتھ تیوٗت دیٖنس مدد اے عثمان۔ سٲری پٔرِو رضی اللہ تعالیٰ، پانے ٲسۍزیو پران ییٚلہِ صحابی سُنٛد ناو آسہِ۔ فرماوان چھِس، اے عثمان رضی اللہ تعالیٰ عنہ، ژےٚ کوٚرُتھ دیٖنس تیوٗتاہ مدد، ژےٚ چھے بشارت میلان از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بشارت کیٛاہ چھے؟ اعمل ما شئت قد غفرت لک، گژھ خۄش چھُے تہِ کر۔ اسلامس ٲس پتہ، یہِ نیرِ نہٕ اسلٲمی حدوٗدن نٮ۪بر، یہِ نیرِ نہٕ ایٖمٲنی حدوٗدو نٮ۪بر، یہِ نیرِ نہٕ اخلاق کیو حدوٗدو نٮ۪بر۔ یہِ چھُ باکردار، یہِ چھُ باحیا۔ وۄنۍ یہِ خۄش چھُے تہِ کر، چانہِ خٲطرٕ کوٚر مغفرتٕچ بشارت پیش جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مالدار آسُن چھُنہٕ غلط کینٛہہ، مالدار آسُن چھُنہٕ غلط، البتہ گژھِ آسٕنۍ حلال دولت، بیٚیہِ گژھٮ۪س پتہٕ دیُن پروردگار رۄب سٕنٛزن وتن منٛز خرچاونُک توفیق۔ کیازِ؟ اسلام چھُ ونان اتھ مالس چھِ دۄیہِ قٕسمٕکۍ حقوٗق۔ اکھ گٔے یِم زن فرض چھِ عٲیِد کرنہٕ آمٕتۍ، بیاکھ گٔے یِم نفلی حقوٗق چھِ۔ یہِ مالدار گژھِ نفلی طور تہِ خرچاون وول آسُن، یہِ مالدار گژھِ فرض تہِ آسُن نکھٕ والن وول۔ مگر وۄنۍ زن آسہِ نہٕ کورِ مٲلِس مال، کورِ مول زن آسہِ کمزور، تیٚلہِ کرو نہ نکاحٕے؟ نہ۔ فرماوان لمالہا، اکھ کردار چھُ کران أمۍ سٕنٛدِس مالس سۭتۍ نکاح، نمبر 1۔ نمبر 2، ولجمالہا، بیاکھ کردار چھُ وٕچھان خوٗبصوٗرتی چھا۔ اگر خوٗبصوٗرتی آسہِ، کینٛہہ پرواے چھُنہٕ، مگر وۄنۍ زن آسہِ نہٕ خوٗبصوٗرتی، یہِ چھا معیار؟ نہ، نہ۔ ولجمالہا، أمۍ سٕنٛز خوٗبصوٗرتی سۭتۍ یِوان نکاح کرنہٕ۔ گٔے زٕ۔ ترٛیٚیِم، ولحسبہا، کمہِ خاندانٕچ چھِ، حسب نسب کیٛاہ چھُس، ذات کیٛاہ چھَس، سوشل سٹیٹس کیٛاہ چھُس، یہِ چھُ ترٛیٚیِم چیٖز۔ ژوٗرِم چیٖز، ولدینہا، أمۍ سُنٛد دیٖن وٕچھِتھ یِوان نکاح کرنہٕ۔ کٔمۍ سُنٛد؟ کورِ ہُنٛد دیٖن، مستوراتہِ ہُنٛد دیٖن وٕچھِتھ۔ وۄنۍ چھُ مشورٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، فاظفر بذات الدین تربت یداک۔ اے میانہِ اُمتی، ژٕ دِزِ دیٖنس ترجیح، ژےٚ کرِ نکاحٕچ برکت عطا پروردگار۔ ییٚلہِ ژٕ دیٖنس دِکھ ترجیح، ژےٚ کرِ نکاحٕچ برکت عطا ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ژےٚ کرِ نکاح کِس مقصدس اندر پروردگار سٮ۪ٹھاہ پنٕنۍ تایید و نصرت عطا۔ یہِ نکاح بنہِ چانہِ خٲطرٕ خیر و برکت وول نکاح۔ امہِ نکاح سۭتۍ کری ژےٚ دُنیٲوی عزت تہِ عطا پروردگار۔ امہِ نکاح سۭتۍ کری ژےٚ اُخروی درجاتن منٛز تہِ بلندی پروردگار۔ مگر کر ییٚلہِ ژٕ نکاحس دِکھ دیٖندٲری منٛز ترجیح، ییٚلہِ ژٕ دیٖنس بنکھ ترجیح دِنہٕ وول، تیٚلہِ کری ژےٚ نکاحٕچ خیر و برکت عطا پروردگار۔ الحمدللہ، یتھ نکاحس اندر چھِ دۄشوے طرف۔ الحمدللہ، دیندار لڑکہٕ تہِ میون دیندار، بچی تہِ میٲنۍ دیندار، کورِ مول تہِ الحمدللہ دیندار، گوٚبرٕ مول تہِ الحمدللہ دیندار۔ رۄب دپان، وۄنۍ کوٚروٕ تۄہہِ دیٖنہٕ کِس بُنیادس پٮ۪ٹھ، مگر کِتھ پٲٹھۍ کٔرِو؟ یی چھُ خطبہ نکاح۔ کِتھ پٲٹھۍ سا کٔرِو؟ یِتھ پٲٹھۍ رسم وۄنۍ، یِتھ پٲٹھۍ رٮ۪واج وۄنۍ، یِتھ پٲٹھۍ برادری وۄنۍ، یِتھ پٲٹھۍ سوسایٹی وۄنۍ؟ سوسایٹی وۄنۍ گٮ۪وُن گژھِ ضروٗری آسُن۔ سوسایٹی ونہِ ہشہِ کنڈ گژھِ ضروٗری آسُن، سوسایٹی ونہِ نۄشہِ کنڈ گژھِ ضروٗری آسُن، سوسایٹی ونہِ رسم گژھِ ضروٗری آسُن، رٮ۪واج گژھِ ضروٗری آسُن، سوسایٹی ونہِ فلٲنۍ چیٖز گژھِ ضروٗری آسُن، مگر تُہۍ چھِو دۄشوٕنی طرفن مُسلمان۔ الحمدللہ، مُسلمان آسنُے چھُ سون شرف تہٕ وقار۔ ذاتہٕ سۭتۍ چھُنہٕ شرف وقار، رنگہٕ سۭتۍ چھُنہٕ شرف وقار۔ کیازِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، "ان اللہ لا ینظر الی صورکم ولا اموالکم ولکن ینظر الی قلوبکم و اعمالکم۔" اُمتیو، رب چھُنہٕ وٕچھان تُہنٛدٮ۪ن صوٗرتن، رب چھُنہٕ وٕچھان تُہنٛدِس مالس، رب چھُ وٕچھان دِلس اندر چھا تقوی، دِلس اندر چھا ایمان، رب چھُ وٕچھان عمل چھا بمطابق دین، بمطابق شریعت۔ اگر شریعتس تابع آسہِ عمل، یہِ چھُ سٮ۪ٹھاہ زیادٕ آنریبل تہٕ ریسپیکٹیبل در دربارِ حضرت اللہ۔ پتہٕ کرٛہُن ٲسۍتن، وۄزُل ٲسۍتن، سفید ٲسۍتن، غریٖب ٲسۍتن، أمیٖر ٲسۍتن، گامُک ٲسۍتن، قصبُک ٲسۍتن، یُس آسہِ تہٕ سُہ، أمِس چھُ مقام تہٕ وقار کمہِ سۭتۍ؟ دیٖنہٕ سۭتۍ تہٕ ایٖمان سۭتۍ دیُتمُت ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یِمنٕے دیٖندارن چھُ رب دپان، کورِ مول ٲسِتھ تہٕ گوٚبرٕ مول ٲسِتھ، تُہۍ کیٛاہ سا کٔرِو ییٚلہِ تۄہہِ نکاح آسِوٕ؟ تۄہہِ ہسا یِیَن مُختٔلِف دباو، اکھ وَنہِ اکھ کتھ، بیٛاکھ وَنہِ بیٛاکھ کتھ، مگر تُہۍ کیٛاہ کٔرِو؟ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ تُہۍ ہسا چھِو دۄشوے مُسلمان، تُہۍ کھوٗژزیو پننِس ربس، دُنیاہس کھوٗژزیو نہٕ کینٛہہ۔ اگر دُنیاہس کھوٗژِو، تیٚلہِ پیٚیوٕ غلط کرُن۔ دُنیا چھُ ونان نہ، عزت چھُ کتھ منٛز؟ ڈیکوریشنس منٛز۔ عزت چھُ کتھ منٛز؟ رسمس تہٕ رٮ۪واجس اندر۔ عزت چھُ کتھ منٛز؟ ییٚلہِ فضوٗل خرچی آسہِ، نعوذ باللہ۔ تۄہہِ آسہِ وُچھمُت کہِ پٔتمِس ہفتس منٛز گوٚو خاندر اکھ، وُنہِ گٔے زٕے دۄہ ییٚتے کٔشیٖرِ منٛز۔ لُکو ووٚن، کینٛہہ تام چھُ آسمانس پٮ۪ٹھ نوٗر پپشن، نوٗر پپشن۔ سٲری گٔے پریشان۔ یہِ آو سوشل میڈیاہس تہِ، آو نا؟ کینٛہہ تام لایٹہٕ چھِ گژھان، اَسہِ چھُنہٕ فِکرِ تران کینٛہہ، یِم چھِ شاید نیچرل لایٹہٕ۔ تِمن اوس نہٕ کینٛہہ لُکن پتہ، یہِ ہسا چھُ آمُت خاندر أکِس جایہِ کرنہٕ۔ تِمو چھِ تِم لایٹہٕ لاجمٕژ، ییٚمہِ چہِ ریزٕ چھِ گژھان رِفلیکس۔ کیٛاہ چھِ گژھان؟ رِفلیکس۔ یِم چھِ ہیوٚر تہٕ بۄن وسان، یِم چھِ ہیوٚر تہٕ بۄن وسان۔ اتھ پٮ۪ٹھ اوس لچھِ بوٚد رۄپیہِ خرچاونہٕ آمُت۔ لُکن چھُ باسان، أتھۍ منٛز چھُ سون عزت تہٕ وقار، مگر اللہ تعالیٰ فرماوان، اتھ منٛز چھُنہٕ تُہُنٛد عزت تہٕ وقار۔ اگر تُہۍ عزت تہٕ وقار چھُ ضروٗرت، تیٚلہِ بٔنۍزیو ربس کھوژوٕنۍ۔ دُنیا ؤنۍتن یِم چھِ غریٖبٕے، دُنیا ؤنۍتن یِم چھِ بیکوٲرڈٕے، دُنیا ؤنۍتن یِمن چھُنہٕ ایکسپوجر، دُنیا ؤنۍتن یِم چھِ ویژنس منٛز کمزور، ؤنۍتن دُنیا، مگر تۄہہِ گژھِ رٲضۍ گژھُن ذاتِ پاکہِ حضرت اللہ۔ کیازِ نہ چھُ کورِ مٲلِس دیُن دُنیاہس نِش حساب، نہ چھُ گوٚبرٕ مٲلِس دیُن۔ کورِ مٲلِس تہِ چھُ دیُن حساب رۄب سٕنٛدِ دربار، گوٚبرٕ مٲلِس تہِ چھُ حساب دیُن در دربارِ حضرت اللہ۔ اگر دُنیا خۄش کرنہٕ خٲطرٕ آسہِ کورِ مٲلۍ تہٕ گوٚبرٕ مٲلۍ غلط کوٚرمُت، یِم أمۍ دُنیاہس منٛز خۄش کٔرۍ، یِم یِنہِ سا بکار؟ یِنہِ سا بکار؟ قرآنِ مجیٖد کیٛاہ وَنان؟ قرآنِ مجیٖد وَنان، یوم یفر المرء من اخیہ و امہ و ابیہ و صاحبتہ و بنیہ لکل امرئ منہم یومئذ شأن یغنیہ۔ دۄہ چھُ یِنہٕ وول کورِ مالہ، دۄہ چھُ یِنہٕ وول گوٚبرٕ مالہ، ییٚمہِ دۄہ اکھ اِنسان آسہِ پننِس بٲیِس نِش ژلن وول۔ دۄہ چھُ یِنہٕ وول، ییٚمہِ دۄہ اکھ اِنسان آسہِ پننِس گرٕ بٲژس نِش ژلن وول، پننِس اولادس نِش ژلن وول، پننہِ مٲلِس تہٕ ماجہِ نِش ژلن وول۔ لِکُلِّ امْرِئٍ مِّنْہُمْ یَوْمَئِذٍ شَأْنٌ یُغْنِیهِ۔ پرٛٮ۪تھ کٲنٛسہِ آسہِ پنٕنۍ پنٕنۍ فِکر دامنگیٖر۔ خیال تھٲیزیو نکاح وِزِ، یُتھ نہٕ ناراض گژھِ پروردگار، یُتھ نہٕ نافرمٲنی گژھِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز، یُتھ نہٕ دیٖن کڑہون پننہِ گرٕ منٛز نٮ۪بر۔ نکاح وِزِ دِتیٖزیو دیندار پنُن کردار پیش کٔرِتھ۔ کیٛاہ دِ رۄب دپان، "ولا تموتن الا وانتم مسلمون"۔ ییٚتے نا چھُ روزُن ونن والیو، بوزن والیو، سِلگامہِ کیو مسلمانو، ییٚتے چھُنہٕ روزُن کینٛہہ، دۄہ چھُ یِنہٕ وول، ییٚلہِ موتس سۭتۍ چھُ ملاقات کرُن، موت میلنہٕ پتہٕ کرِوٕ پننہِ دربارٕ کھڑا پروردگار أکِس أکِس دانس، أکِس أکِس قدمس حساب ذاتِ پاکِ حضرت اللہ۔ ما من احد منکم، تۄہہِ منٛز چھُنہٕ کٕہٕنۍ سُہ، الا سیکلمہ اللہ، ییٚمِس نہٕ کلام چھُ کرُن با حضرت اللہ، ییٚمِس نہٕ کتھ باتھ چھِ کرٕنۍ پننِس پروردگارس سۭتۍ۔ رب العالمین کرِ پننہِ دربارٕ سوال، دپہِ، ون مےٚ دولت ٲسٕے دِژمٕژ، ژےٚ کیٛاہ کوٚرُتھ دولت مند ٲسِتھ؟ ژےٚ کوٚرتھا رسم، ژےٚ کوٚرتھا رٮ۪واج، ژےٚ کوٚرتھا تبذیر، ژےٚ کٔرتھا فضوٗل خرچی؟ اگر انسانن آسہِ فضوٗل خرچی کوٚرمُت، تبذیر کوٚرمُت، رب العالمین کرٮس پننہِ دربار دولتس متعلق زٕ سوال۔ کٔژ سوال؟ زٕ سوال۔ گۄڈنیُک سوال کرٮس، من این اکتسبہ وفیما انفقتہ۔ اے سِلگام کہِ مسلمانہ، ون دولت کمو وتو کمٲوٕتھ؟ اے سِلگام کہِ مسلمانہ، ون دولت کتھ منٛز خرچٲوٕتھ؟ بنگول ما ترٲیِتھ، ڈیکوریشن ما کوٚرُتھ، فضوٗل خرچی ما کٔرٕتھ؟ نعوذ باللہ۔ پننہِ خاندرٕ سۭتۍ ما ہُررووُتھ رٮ۪واج؟ أسۍ چھِنہ ہُرراوان، اتھس چھِ أسۍ سٲری کُنی، حنفی، اہلِ حدیث، شافعی وغیرہ وغیرہ۔ ییٚلہِ اَسہِ خاندر چھُ آسان، خاندرس پٮ۪ٹھ چھِ أسۍ سٲری رسمن تہٕ رٮ۪واجن منٛز ہاوان برادری تہٕ اتحاد۔ اَسہِ گوٚو اختلاف صرف دیٖنس پٮ۪ٹھ۔ نہ سا ہے، یہِ گژھِ نہٕ مسجدِ منٛز اژُن، نہ سا ہے، یہِ گژھِ نہٕ کھۄر رلاوُن، نہ سا ہے، ییٚمِس سۭتۍ رلے نہٕ بہٕ کینٛہہ۔ ہاے افسوس، ہاے افسوس، یتھ پٮ۪ٹھ دوٗرٮ۪ر اوس کرُن، تتھ پٮ۪ٹھ چھُ مسلمانن اتحاد۔ دوٗرٮ۪ر اوس کرُن، اگر کُنہِ جایہِ نافرمٲنی آسہِ رۄب سٕنٛز، نافرمٲنی آسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، پانہٕ ؤنۍ کۭژاہ برادری ٲس تھاوٕنۍ، تہِ فرموو قرآن مجیدن، "واعتصموا بحبل اللہ جمیعا ولا تفرقوا"۔ تُہۍ سٲری کٔرۍزیو یِکوَٹہٕ اللہ تعالیٰ سٕنٛزِ رزِ تھپھ۔ رۄب سٕنٛز رز دٔپِتھ گٔے، اللہ تعالیٰ سٕنٛدِس کلامس کٔرۍزیو تھپھ، کتاب اللہس کٔرۍزیو تھپھ، یہِ مِشن پکنٲوزیو یِکوَٹہٕ۔ ہیٚکہِ کُنہِ ساتہٕ برادری اندر اپ ڈاوُن گٔژھِتھ، مگر برادری تھٲیزیو ہمیشہِ مستحکم۔ کیازِ تتہِ آو وننہٕ، دۄیو منٛز چھُ سُے بہتر، یُس ہا دوٗرِ سُے ہا بہتر۔ تتہِ آو وننہٕ، دۄیو منٛز چھُ سُہ بہتر، من بدأہم بالسلام، یُس دۄیو منٛز یورے آسہِ گژھان پننِس بٲیِس سلام کرنہٕ خٲطرٕ۔ 2013 منٛز چھُ دۄن باین پانہٕ ؤنۍ وراثتس پٮ۪ٹھ گوٚمُت اختلاف، کتھ تام چیٖزس پٮ۪ٹھ گوٚمُت اختلاف۔ از چھُ 2024، اکھ بوے چھُ تیوٗتاہ ہڈ درم، یہِ چھُ دپان، 2024 منٛز تہِ کرٕ نہٕ بہٕ پننِس بٲیِس سۭتۍ سلام، مگر یُس یورٕ چھُ، اگر یہِ یورے گژھِ أمِس کرنہِ، السلام علیکم ورحمۃ اللہ وبرکاتہ، یہِ فرمو دۄیو منٛز افضل تہٕ بہتر۔ یہِ چھُنہٕ کمزور، بظٲہِر ونہِ أمِس، یہِ ہسا چھُ کمزور، لیکن اسلامکلی چھُنہٕ یہِ کمزور کینٛہہ۔ تتہِ چھُ ہٲیِتھ، لیس الشدید بالسرعہ، یہِ تۄہہِ یہِ آسہِ خیال، بہادُر گوٚو سُہ یُس کٲنٛسہِ پِچھارِ، یُس کٲنٛسہِ پامہٕ دی، یُس کٲنٛسہِ، اللہ بچٲیِن، پتھر پایہِ، سُے گوٚو بہادُر۔ ولکن الشدید الذی یملک نفسہ عند الغضب۔ فرماوان، بہادُر گوٚو سُہ یُس پنُن پان شرارتہٕ وِزِ دی قابوہس منٛز پیش کٔرِتھ۔ برادری گژھِ تھاوٕنۍ مستحکم تہٕ مضبوٗط۔ کتھ چیٖزس پٮ۪ٹھ چھُ اسہِ أکِس اکھ نِش دوٗرٮ۪ر کرُن؟ سُہ چھُ کرُن اگر دیٖنس خلاف کرِ کانٛہہ، اگر اسلامس خلاف کرِ کانٛہہ، اگر سنتس خلاف کرِ کانٛہہ، تٔمِس سۭتۍ اگر دوٗرٮ۪ر کرو، تتھ چھُ اجازت۔ باقٕے ییٚلہِ کلمہٕ چھُ کُنُے، تیٚلہِ فرموو قرآنِ مجیدن، تیٚلہِ کٔرۍزیو برادری مستحکم تہٕ مضبوٗط۔ مگر ہاے افسوس، از چھُ رسمس پٮ۪ٹھ اتحاد، رٮ۪واجس پٮ۪ٹھ اتحاد، مٲنٛزِ رٲژ پٮ۪ٹھ اتحاد، تہٕ اختلاف چھُ دیٖنس پٮ۪ٹھ نظرِ یِوان، یُس زن مُسلمان سٕنٛدِ خٲطرٕ چھُنہٕ زیبا تہٕ شایع کینٛہہ۔ کیازِ کتھ تھٲوزیو یاد، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، پرٛٮ۪تھ ژٔنٛدٕروارِ تہٕ پرٛٮ۪تھ برٛٮ۪سوارِ چھُ اللہ تعالیٰ پننٮ۪ن بندن ہُنٛد نامہ اعمال چیک کران۔ پرٛٮ۪تھ ژٔنٛدٕروارِ تہٕ برٛٮ۪سوارِ، پرٛٮ۪تھ ژٔنٛدٕروارِ تہٕ، ییٚلہِ ژٔنٛدٕروار تہٕ برٛٮ۪سوار چھُ چون تہٕ میون نامہ اعمال یِوان چیک کرنہٕ۔ کتھ تھٲوزیو یاد، اتہِ چھُ یِوان سارنٕے بشارت دِنہٕ۔ گٔژھِو دِیِو سارنٕے بشارت، سارنٕے کوٚر مغفرت ذاتِ پاکہِ حضرت اللہ۔ رۄبہ یتھ جماعتس تہِ کر مغفرت، سِلگام کِس مسلمانس کر مغفرت، کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس کر مغفرت۔ آمین یا رب العالمین۔ ژٔنٛدٕروارِ دۄہ تہِ چون نامہ اعمال، میون نامہ اعمال پیش پروردگار واتان۔ برٛٮ۪سوار تہِ چون نامہ اعمال، میون نامہ اعمال پیش پروردگار واتان۔ اورٕ یِوان شیٚش، گژھ سارنٕے گۄناہ گارن کوٚر مغفرت پروردگارن۔ مگر دۄیہِ قٕسمہٕ کٮ۪ن انسانن نہ چھُ ژٔنٛدٕروارِ دۄہ مغفرت، نہ چھُ برٛٮ۪سوارِ دۄہ مغفرت۔ گۄڈٕنیُک مسلمان ییٚمۍ شرک آسہِ کوٚرمُت با حضرت اللہ۔ وۄنۍ چھُنہٕ سِلگامِکۍ مسلمانن شرک کوٚرمُت کینٛہہ۔ کیٛاہ چھُنہٕ کوٚرمُت؟ شرک چھُنہٕ کوٚرمُت کینٛہہ، مگر برادری منٛز چھُنہٕ تعلقات صحیح کینٛہہ۔ گوٚبرۍ تھاوان یاد، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، شرک کرن وٲلِس چھُنہٕ مغفرت کینٛہہ۔ بیٚیہِ نہٕ تِمن دۄن، یِمن دۄن پانہٕ ؤنۍ چھِ قطع تعلقی۔ حدیثٕکۍ الفاظ چھِ، انظروا هذين، اتركوا هذين حتى يصطلحا۔ یِمن دۄن سِلگام کٮ۪ن باین وٕچھِو، بیٚیِس ژٔنٛدٕروارِ تام، بیٚیِس برٛٮ۪سوارِ تام۔ اگر یِمو بیٚیِس ژٔنٛدٕروارِ تام صلاح کوٚر، بیٚیِس برٛٮ۪سوارِ تام صلاح کوٚر، تیٚلہِ کرہوکھ بیٚیِس ژٔنٛدٕروارِ مغفرت، بیٚیِس برٛٮ۪سوارِ مغفرت۔ اگر نہٕ یِمو بیٚیِس ژٔنٛدٕروارِ تام، بیٚیِس برٛٮ۪سوارِ تام پانہٕ ؤنۍ تعلقات مستحکم تہٕ مضبوٗط کٔرِ، یتھ ژٔنٛدٕروارِ تہِ چھُکھ نہٕ مغفرتٕے کران پروردگار، یتھ برٛٮ۪سوارِ تہِ چھُکھ نہٕ مغفرتٕے کران ذاتِ پاکہِ حضرت اللہ۔ ؤنِن کمزور، مگر أسۍ چھِ ونان، نہ، نہ، ولا تموتن الا وانتم مسلمون۔ اسہِ سارنٕے چھُ مرُن، مرنہٕ پتہٕ چھُ کھڑا گژھُن۔ بہٕ زن ونہٕ، بہٕ چھُس شاید چالاک، مگر پگاہ ییٚلہِ نامہ اعمال کرٮ۪م رۄب عطا، دپٮ۪م، ول بہٕ ونے ژٕ کیٛاہ اوسُکھ، ول بہٕ ونے ژٕ کیٛاہ اوسُکھ، ول بہٕ ونے ژٕ کوٗتاہ ہڈ درم اوسُکھ، ول بہٕ ونے ژٕ کوٗتاہ کمزور اوسُکھ، ول بہٕ ونے ژٕ کوٗتاہ نوتوان اوسُکھ، ول بہٕ ونے ژٕ کوٗتاہ نافرمان اوسُکھ۔ لہذا سِلگام کیو مسلمانو، پنُن پان دیٖزیو نہٕ ہڈ درمی اندر پیش کٔرِتھ، پنُن پان دیٖزیو نہٕ نافرمٲنی اندر پیش کٔرِتھ۔ یوٗتاہ پِلوٕ تیوٗتاہ کٔرۍزیو پانہٕ ؤنۍ برادری ہُنٛد رشتہٕ مستحکم تہٕ مضبوٗط۔ رۄب فرماوان، نہ کٔرۍزیو کورِ مول غلط، نہ کٔرۍزیو گوٚبرٕ مول غلط، پنُن پان دیٖزیو اسلامس تابعدار پیش کٔرِتھ، پنُن پان دیٖزیو تابعدار پیش کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ پگاہ چھُو کھڑا گژھُن، حساب ہیٚیِو کورِ مٲلِس، گوٚبرٕ مٲلِس، ونن وٲلِس تہٕ بوزن وٲلِس ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ یہِ گوٚو گۄڈٕنیُک آیہِ۔ دوٚیمِس آیس منٛز، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدۃ وخلق منہا زوجہا۔ اے انسانو، کھوٗژزیو تٔمِس رۄبس، ییٚمۍ تُہۍ أکسٕے نفسس نِش کٔرِوٕ پٲدٕ، أمِس نِش کوٚرُن أمۍ سُنٛد جورٕ پٲدٕ، یِمنٕے دۄن نِش کٔرٕن یہِ انسٲنیت پٲدٕ۔ مول تہِ کُنُے تہٕ موج تہِ کُنی، تھوٚد تہٕ بوٚڑ نہٕ کٕہٕنۍ، نہ کورِ مولٕے تھوٚد، نہ گوٚبرٕ مولٕے تھوٚد، نہ کورِ مولٕے کمزور، نہ گوٚبرٕ مولٕے کمزور۔ کلکم بنو آدم و آدم خلق من تراب۔ تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ اولادِ آدم۔ آدم صٲب چھُ آمُت اللہ تعالیٰ سٕنٛدِ طرفہٕ میٚژِ نِش پٲدٕ کرنہٕ۔ تُہۍ سٲری چھِو آدم صٲبٕنۍ اولاد۔ تھوٚد تہٕ بوٚڑ چھُو نہٕ کٕہٕنۍ، نہ کورِ مول تہٕ نہ گوٚبرٕ مول۔ رب العالمینس نِش چھُ اکوے تھوٚد تہٕ بوٚڑ، یُس رۄبن کوٚر سورہ حجراتس اندر بیان، ان اکرمکم عند اللہ اتقاکم۔ رۄبس نِش چھُ تھوٚد تہٕ بوٚڑ یُس تۄہہِ منٛز مُتقی آسہِ، یُس تۄہہِ منٛز پرہیزگار آسہِ۔ ییٚلہِ نکاح تہِ کٔرِو، یہِ کٔرۍزیو أتھۍ دیٖنہٕ کِس بُنیادس پٮ۪ٹھ، أتھۍ تقوی کِس بُنیادس پٮ۪ٹھ۔ کیازِ تقوی گُزار دیٖندار خاندارس آسہِ پتہ، دیٖندار خاندارنہِ آسہِ پتہ، مےٚ کیٛاہ فرائض کٔرۍ عٲیِد پروردگارن، مےٚ کم حقوق کٔرۍ عٲیِد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دیٖندار مردس آسہِ پتہ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، اگر تُہۍ مسلمانو منٛز آسہِ بہتر وٕچھُن سُہ کُس؟ بہتر گوٚو نہٕ سُہ یُس پننِس رشتس آسہِ، اللہ بچٲیِن، درٛوت وایان۔ بہتر گوٚو نہٕ سُہ یُس پننِس رشتس آسہِ ظلم کران، نعوذ باللہ۔ بہتر گوٚو نہٕ سُہ یُس پننِس رشتس آسہِ قطع تعلقی کران، نعوذ باللہ۔ بہتر گوٚو نہٕ سُہ یُس پننِس رشتس آسہِ دوٗرٮ۪ر کران، نعوذ باللہ۔ تتہِ چھُ وننہٕ آمُت، خیرکم لأہلہ، خیرکم لأہلہ وأنا خیرکم لأہلی۔ مسلمانو منٛز چھُ ساروٕے کھۄتہٕ بہتر سُہ یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ، یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ۔ ساروٕے کھۄتہٕ اوس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ریش تھاوُن گوٚو تۄہہِ مبارک، گۄڈو ہیوٚر یزار تھاوُن گوٚو مبارک، نماز پرٕنۍ گٔے مبارک۔ أسۍ تہِ پرو خۄفتن نماز انشاءاللہ۔ شام تہِ پوٚر، خۄفتن تہِ پرو انشاءاللہ۔ مگر خطبہٕ مۄکلِتھ مختصر کرٕ بہٕ تۄہہِ برونٛہہ کنہِ بیان کرنٕچ کوٗشش۔ فرمووُکھ، نماز گٔے پوٚز، اتھ کرِ نہٕ انکار کانٛہہ۔ ریش تھاوُن گوٚو پوٚز، اتھ کرِ نہٕ انکار کانٛہہ۔ گۄڈو ہیوٚر یزار تھاوُن گوٚو پوٚز، اتھ کرِ نہٕ انکار کانٛہہ۔ سخاوت کرٕنۍ گٔے پوٚز، اتھ کرِ نہٕ انکار کانٛہہ۔ اجتماع کرُن گوٚو پوٚز، اتھ کرِ نہٕ انکار کانٛہہ۔ واز پرُن گوٚو پوٚز، اتھ کرِ نہٕ انکار کانٛہہ۔ واز بوزُن گوٚو پوٚز، اتھ کرِ نہٕ انکار کانٛہہ۔ مگر اگر تۄہہِ پرٛزناوُن آسہِ، مسلمانو منٛز کُس چھُ ساروٕے کھۄتہٕ بہتر؟ فرمووُکھ، مسلمانو منٛز گوٚو ساروٕے کھۄتہٕ بہتر سُہ یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ۔ ساروٕے کھۄتہٕ اوس سُہ پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ تہٕ مےٚ چھُ اکھ نکاح، ژورن تام چھُ اجازت۔ کٔژن چھُ اجازت؟ ژورن۔ مگر اکھ چھُ کٔشیٖرِ منٛز عموٗمی طور۔ اصلی چھُ قرآن ونان زٕ، ترٛےٚ تہٕ ژور۔ پتہٕ چھُ قرآن ونان لاسٹس، فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً۔ ہرگاہ نہٕ دۄن، ترٛٮ۪ن، ژورن سۭتۍ ہیٚککھ انصاف کٔرِتھ، تیٚلہِ گٔے اکھ۔ نتہٕ چھِ زٕ کرنہِ، نتہٕ چھِ ترٛےٚ کرٕنۍ، نتہٕ چھِ ژور کرٕنۍ۔ یہِ چھُ قرآن۔ امہِ پتہٕ نبی رحمت صلی اللہ علیہ وسلمس ٲسۍ 12 نکاح۔ کٔژ نکاح؟ بیک وقت ٲسۍ نو۔ بیک وقت ٲسۍ، تُہۍ پرٛژھِو نوونی پننٮ۪ن ماجن، بحیثیت خاوند کیُتھ اوس تۄہہِ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم؟ نوے ماجہِ چھِ گوٲہی دِوان، اسہِ لوٚب نہٕ تیوٗت کٕہٕنۍ رحم و کرمُک کردار پیش کرن وول، شفقتُک تہٕ الفتُک کردار پیش کرن وول، محبتُک تہٕ مودتُک کردار پیش کرن وول، یوٗتاہ کردار ہوو بحیثیت خاوند جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نون اندر ٲس اکھ موج، 12ن منٛز ٲس اکھ موج، یۄس انہرِش ٲس جناب محمد رسول اللہ صلی اللہ علیہ وسلم، سۄ ٲس عائشہ رضی اللہ تعالیٰ عنہا۔ عائشہ فرماوان، یِمو 12و ماجو منٛز ٲسٕس بٕے یوت انہرِش۔ بہٕ ٲسٕس نو عمر، کم عمر۔ تُہنٛزِ ماجہِ توٚر فکرِ کیُتھ بہتریٖن خاوند چھُ جناب محمد رسول اللہ۔ بہٕ ونہو تۄہہِ، دِگرٕ پتہٕ اوس سارنٕے گژھان نظر دِنہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ راتھ ٲسۍ گُزاران أکسٕے نِش۔ صرف ٲس ہفتس منٛز زٕ رٲژ یِوان عائشہ سُے یوت حصہٕ۔ أمِس ٲس پنٕنۍ راتھ دِژمٕژ بیٚیہِ ماجہِ۔ تٔمِس اوس ناو سودہ بنت زمعہ۔ سۄ ٲس معمر، سۄ ٲس بُزرگ۔ تٔمِس ٲس نہٕ روتلہِ ہٕنٛز ضروٗرت کینٛہہ۔ تٔمۍ دِژ پنٕنۍ راتھ کٔمِس؟ عائشہ رضی اللہ تعالیٰ عنہس۔ دپان، بہٕ تہِ ٲسٕس، ییٚمہِ رٲژ مےٚ نِش ٲس وٲرۍ آسان، بہٕ تہِ ٲسٕس ہٮ۪وان اوٹ مانٛڈُن، ژوٚٹ بناوٕنۍ۔ مگر تُہنٛزِ ماجہِ اوس نہٕ تگان اوٹٕے مانٛڈُن، ژوٚٹٕے بناوٕنۍ۔ تُہنٛز موج ییٚلہِ اوٹ ٲس ہٮ۪وان مانٛڈٕنۍ، ژھاوٕج ٲس یِوان، سۄ ٲس نِوان اوٹٕچ چھکرٲیِتھ۔ تُہنٛزِ ماجہِ اوس آرام پٮ۪وان اوٹ مانٛڈنَے۔ اورٕ اوس تشریف مبارک انان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ اوس آسان اوٹ مانٛڈنَے، ژوٚٹ بناونَے۔ تھٔکِتھ ٲسۍ آسان آمٕتۍ نبوت تہٕ ذمہٕ دٲری نکھٕ وٲلِتھ۔ محمد رسول اللہ صلی اللہ علیہ وسلم اتہِ اوس آسان آرام ترٛوومُت۔ عائشہ رضی اللہ تعالیٰ عنہا ژوٚٹ ٲس آسان بناونَے، اوٹ اوس آسان مانٛڈنَے۔ عائشہ فرماوان، میٲنِس آرامِ مبارکس ٲسۍ نہٕ خلل تراوان، پننہِ دستہِ مبارک ٲسۍ اوٹ مانٛڈان، ژوٚٹ بناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ژوٚٹ ٲس گژھان تیار، امہِ پتہٕ ٲسۍ بیدار کران عائشہ رضی اللہ تعالیٰ عنہس، ول ژوٚٹ تھٲوٕے تیار سید المرسلین صلی اللہ علیہ وسلم۔ سِلگامہِ کیو مسلمانو، اکڑِ کیو مسلمانو، پہاڑِ کیو مسلمانو، اشمقام کیو مسلمانو، لدرو کیو مسلمانو، پہلگام کیو مسلمانو، أسۍ دِمو نظر، أسۍ کِتھ خاوند کٔرۍ پنُن پان پیش۔ أسۍ تہِ چھا پننٮ۪ن گرِکٮ۪ن سۭتۍ یُتھُے کردار اپناون وٲلۍ، یُتھ کردار بحیثیت خاوند ہوو جناب نبی برحق صلی اللہ علیہ وسلم؟ لقد کان لکم فی رسول اللہ اسوۃ حسنہ ما گوٚو نمازٕے یوت؟ لقد کان لکم فی رسول اللہ اسوۃ حسنہ گوٚو خاوند تہِ وٕچھُن کیُتھ اوس جناب نبی برحق صلی اللہ علیہ وسلم۔ خاندارنٮ۪ن سۭتۍ گژھِ نہٕ زیادتی کرٕنۍ، خاندارنٮ۪ن سۭتۍ گژھِ نہٕ ظُلم کرُن، خاندارنہِ گژھن نہٕ چوب دِنۍ، خاندارِنۍ گژھِ نہٕ گرِ ژھٕنٕنۍ کٔڑِتھ، خاندارنہِ گژھِ کرُن پنُن پان اسوُن پیش، پنُن پان محبتس منٛز پیش، گِنٛدوُن پیش، خوشحٲلی منٛز پیش۔ یِہوٚے کوٚر رُت خاوند بیان جناب نبی برحق صلی اللہ علیہ وسلم ہن۔ حدیث چھُ سنن ترمذیُک، تۄہہِ آسہِ بوٗزمُت، بہٕ پاو یادٕے یوت۔ ییٚتھس چھِ صدر ضلع، ییٚتھس چھِ اسحاق صٲب، ییٚتھس چھِ ارشاد صٲب، ییٚتھس چھِو تُہۍ زانن وٲلۍ میانیو عزیزو۔ تتہِ چھُ ہٲیِتھ، "ان من خیارکم احسنکم اخلاقا"۔ تۄہہِ ساروٕے مردو منٛز گوٚو بہتر سُہ یُس زن اخلاقس منٛز آسہِ رُت۔ وۄنۍ زن آسہِ مردٕ سُنٛد اخلاق چیک کرُن، یہِ چھُنہٕ ریشہِ سۭتۍ یِوان کرنہٕ، یہِ چھُنہٕ نمازِ سۭتۍ یِوان کرنہٕ، یہِ چھُنہٕ روزدٲری سۭتۍ یِوان کرنہٕ۔ تتہِ چھُ ہٲیِتھ، اگر مردٕ سُنٛد اخلاق آسہِ چیک کرُن، یہِ کتہِ کٔرِو؟ خیارکم و خیارکم لنسائہم۔ مردٕ سُنٛد اخلاق کٔرۍزیو چیک أمۍ سٕنٛزِ گرٕ واجنہِ نِش۔ اگر گرٕ واجنہِ دِژ گوٲہی یہِ چھُ رُت، تیٚلہِ دٔپۍزیو یہِ چھُ رُت۔ اگر گرٕ واجنہِ دوٚپ یہِ چھُ برٛونٛٹھمِس صفس نماز پران، پتہٕ چھُ آسان نوٗن گوٚمُت کم پہم، لیٚدٕر گٔمٕژ زیادٕ پہم، یہِ چھُ اورٕ یِوان، یہِ چھُ مےٚ سۭتۍ لڑٲے کران، جھگڑٕ کران، اختلاف کران، ظُلم کران، زیادتی کران، ادٕ چھُ برٛونٛٹھمِس صفس پران نماز۔ اسلام چھُس دپان با اخلاق چھُکھ نہٕ کینٛہہ، با اخلاق چھُکھ تیٚلہِ ییٚلہِ پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسٮ۪کھ۔ میانیو عزیزو، بہٕ پاو یاد، صرف پاو بہٕ یادٕے یوت، ییٚلہِ گۄڈٕنِچ وحی گٔے نٲزِل محمد رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ سارنٕے چھِ پتہ، بامبٕرۍ بامبٕرۍ آیہِ غارِ حرا پٮ۪ٹھ واپس۔ اتے ووٚنُکھ پننہِ گرٕ واجنہِ خدیجہس، "زملونی، زملونی"، فزملوا، مےٚ ترٲیِو وُڑِتھ کینٛہہ، مےٚ ترٲیِو وُڑِتھ کینٛہہ۔ خدیجہن ترٲو کمل وُڑِتھ۔ اللہ اکبر۔ فرموس، "لقد خشیت علی نفسی"، بہٕ چھُس پننہِ ذاتِ مقدسس متعلق کھوژان، کچھ ہونے والا ہے، کچھ ہونے والا ہے۔ بہٕ چھُس کھوژان، بہٕ چھُس کھوژان۔ یورٕ دِژ گوٲہی خدیجہ رضی اللہ تعالیٰ عنہا۔ کیٛاہ گوٲہی دِژٕن؟ "واللہ لا یخزیک اللہ ابدا"۔ بہٕ چھُسے قسم ہٲیِتھ ونان، اللہ تعالیٰ سٕنٛز درٕے اگر تۄہہِ رۄب ترٛایہِ، بہٕ چھُسے قسم ہٲیِتھ ونان، تۄہہِ ترٛایہِ نہٕ رۄب۔ گۄڈٕنِچ گوٲہی دِژ خدیجہن، "انک لتصل الرحم"، ژٕ چھُکھ صلہ رحمی کرن وول، ژٕ چھُکھ رشتس واتن وول، ژٕ چھُکھ رشتس سۭتۍ رُت کردار پیش کرن وول۔ یُس رشتس سۭتۍ آسہِ رُت کردار پیش کران، تٔمِس ترٛایہِ نہٕ زٕہٕے ذاتِ پاکہِ حضرت اللہ۔ تھوڑا کٔرِو غور، یِمو چھُ انتظام کوٚرمُت، اوے ہُررٲے مےٚ کینٛہہ منٹ۔ یِمن چھُ شوق، تُہۍ چھِو دوٗرِ پٮ۪ٹھ آمٕتۍ، نتہٕ چھُس نہٕ بہٕ یوٗت وقت نِوان خطبہ نکاحس اندر کینٛہہ۔ مگر گوٚبرۍ میٲنۍ تھٲیزیو یاد، تیٚلہِ سا کانٛہہ تُلِن اتھٕ تھوٚد، یُس دپہِ، بہٕ چھُس نہٕ یژھان مےٚ گوٚژھ عمرِ کرُن برکت پروردگار، مےٚ گوٚژھ رزقس کرُن برکت پروردگار۔ ہیٚتِن ییٚمہِ علاقٕکۍ نیرٕنۍ، مٔزوٗرِ محنت کرن، اللہ تعالیٰ کٔرنو دِن دُگنی تہٕ رات چُگنی ترقی عطا۔ یِمو وتو پٔکِو، تپٲرۍ کٔرۍنو رٲچھ پروردگار۔ اللہ تعالیٰ ہن چھِو تُہۍ بنٲومٕتۍ کارٕبٲرۍ۔ تُہۍ چھِو قریباً 5 رٮ۪تن، 6 رٮ۪تن آسان گرِ نٮ۪بر۔ گرس منٛز چھِ آسان معصوم عیال۔ اللہ تعالیٰ کٔرنو تِمن تہِ رٲچھ تہٕ حفاظت۔ تۄہہِ کٔرنو قدمن حفاظت پروردگار، بیٚیہِ کٔرنو حلالس برکت پروردگار۔ آمین۔ کُس چھُنہٕ یژھان میٲنِس کارٕبارس گژھِ برکت؟ کُس چھُنہٕ یژھان میانہِ عمرِ گژھِ برکت؟ آز چھِ یِوان چارٹ تھاونہٕ اویزان دُکانس بیٚیہِ گرن، تِمن چھِ ہٲیِتھ حروف مقطعات، تتھ چھُ ہٲیِتھ عین سین قاف، طٰہٰ، یاسین، الف لام را۔ یِم چارٹ چھِ یِوان دُکانن تھاونہٕ اویزان، امہِ سۭتۍ کرِ اللہ تعالیٰ رزقس برکت۔ غلط، کُنہِ جایہِ نہٕ قرآن حدیثس منٛز۔ یِمو چارٹو سۭتۍ چھُنہٕ برکت گژھان۔ مگر ییٚلہِ بشارت دی محمد رسول اللہ صلی اللہ علیہ وسلم، اتھ پٮ۪ٹھ چھا شک؟ پیغمبر صلی اللہ علیہ وسلم فرمان، "من سرہ ان یمد لہ فی رزقہ او آثرۃ فی عمرہ"، یُس تحصیل پہلگام کیو مسلمانو منٛز یژھان، مےٚ گوٚژھ رزقس کرُن برکت پروردگار، مےٚ گوٚژھ عمرِ کرُن برکت پروردگار۔ نہ چھُ پیٖر صٲبُن تعویٖذ تھاوُن مژھن، نہ چھُ گردنن تھاوُن تعویٖذ، نہ چھُ تھاوٕنۍ پننِس گرس تہٕ دُکانس چارٹ اویزان۔ رزقس تہِ کری برکت، عمرِ تہِ کری برکت پروردگار۔ کمہِ سۭتۍ؟ فلیصل رحمہ، صلہ رحمی کٔرزِ، رشتس وٲتزِ، دۄن بٲژن ہُنٛد رشتہٕ، مٲلِس ماجہِ ہُنٛد رشتہٕ، بٲیِس بیٚنہِ ہُنٛد رشتہٕ، پِترس باپرتہٕ سُنٛد رشتہٕ، مامہٕ سُنٛد رشتہٕ، پۄپھٕے سُنٛد رشتہٕ، پۄپھِ ہُنٛد رشتہٕ، پیٚچنہِ ہُنٛد رشتہٕ۔ اتھ دیٖزِ پنُن پان وفادار پیش کٔرِتھ۔ وٕنکیٚس چھُے خطبہ نکاح، دۄن بٲژن ہٕنٛدِس رشتس ووٚن ربن، "ہن لباس لکم وانتم لباس لہن"۔ یہِ میٲنۍ کوٗر بنے اُمہِ سلمہ میٲنِس گوٚبرس لباس، یہِ میون گوٚبُر بنیو اُمہِ سلمہس لباس۔ لباس کیازِ ووٚن ربن؟ پانہٕ ؤنۍ کٔرزیو پردٕ، پانہٕ ؤنۍ کٔرزیو درگُزر، پانہٕ ؤنۍ کٔرزیو أکِس اکھ معٲفی ہُنٛد کردار پیش۔ اگر لڑکی گژھِ وۄتھنس منٛز کمزوری، اگر لڑکس گژھِ وۄتھنس منٛز کمزوری، أکِس اکھ کٔرزیو درگُزر۔ کوٗرِ ژٕ تہِ تھٲیزٮ۪م خیال، ییٚمۍ سٕنٛدِس ڈٮ۪کس ژٕ مڈنہٕ آیکھ۔ میٲنۍ کوٗرِ خیال تھٲیزِ، یہِ خاوند کوٚرُے بیان محمد رسول اللہ صلی اللہ علیہ وسلم، چانہِ جنتُک فٲصلہٕ کرن وول، چانہِ جہنمُک فٲصلہٕ کرن وول۔ خاوند ییٚمِس رٲضۍ، تٔمِس دی جنت پروردگار۔ خاوند ییٚمِس ناراض، نماز تہِ کرٮ۪س نہٕ قبوٗلٕے پروردگار۔ اگر ربن زندٕ تھٲے، وُنہِ پرو خۄفتن نماز، عشاء نماز۔ اکھ خاتوٗن تہِ پرِ عشاء نماز۔ کیازِ سُہ زمانہٕ گُزریو، ییٚلہِ خاتوٗن ونان آسہٕ، "ہتہٕ سا بانگ پرہی۔" آز چھِ سِلگامٕچ کوٗر تہِ زانن واجِنۍ۔ آز چھِ ییٚتہِ قرآنِک سٹڈیز، الحمدللہ۔ کتہِ؟ اڑہٲلِس اندر، ییٚتہِ ہتہٕ بٔدۍ بچہِ وُنیُک تام فارغ گٔے۔ ییٚتہِ انشاءاللہ، ییٚتہِ اور تہِ گژھن ہتہٕ بٔدۍ انشاءاللہ بچہِ تہٕ بچی فارغ، یِم زن پننٮ۪ن مالٮ۪ن تہٕ ماجٮ۪ن فکرِ چھِ تاران، دیٖن کیٛاہ گوٚو، ایمان کیٛاہ گوٚو، عقیٖدٕ کیٛاہ گوٚو، حیا کیٛاہ گوٚو، عبادت کیٛاہ گوٚو، اخلاق کیٛاہ گوٚو، شرم کیٛاہ گوٚو، حیا کیٛاہ گوٚو۔ یہِ قرآنِک سٹڈیز چلاون والٮ۪ن مبارک سانہِ طرفہٕ، جنہوں نے یہاں پہ ایسا ادارہ قائم کیا جس ادارے سے آج تک سینکڑوں کی تعداد میں طلباء و طالبات فارغ ہوئے۔ آج کوئی بی ایڈ کر رہا ہے، آج کوئی ایم ٹیک کر رہا ہے، آج کوئی ایم اے کر رہا ہے، کوئی ڈاکٹر اپنے آپ کو بنانے میں لگا ہوا ہے، کوئی انجینئر اپنے آپ کو بنانے میں لگا ہوا ہے۔ لیکن اگر وہ ڈاکٹر بھی بنے، لیکن اس کو وہاں پہ بھی قال اللہ کا اثر نظر آئے گا اور قال رسول اللہ صلی اللہ علیہ وسلم کا نظر ضرور نظر آئے گا انشاءاللہ۔ سُہ ادارٕ چلاون والٮ۪ن مبارک۔ اگر اللہ تعالیٰ ہن یوٚژھ، اسہِ چھِ ڈسٹرکٹ جمعیتس پروگرام، یہِ قرآنِک سٹڈیز بناوون أسۍ بوٚڑ دارالعلوم انشاءاللہ، بوٚڑ دارالعلوم، ییٚتہِ پٮ۪ٹھ علماء نیرن، ییٚتہِ پٮ۪ٹھ حفاظ نیرن انشاءاللہ۔ میانیو عزیزو، آز چھُنہٕ سُہ زمانہٕ کینٛہہ ییٚلہِ کورِ آسہٕ ونان مردس، دپان آسس، "ہتہٕ سا بانگ پرہی"۔ سانہِ خٲطرٕ گوٚو ونوُن، سانہِ خٲطرٕ گٔے مٲنٛزِ راتھ، سانہِ خٲطرٕ گٔے تُمبکھ نٲر، سانہِ خٲطرٕ گوٚو گٮ۪وَن وان، سانہِ خٲطرٕ چھَنہٕ نٮ۪ماز۔ آز چھِ سِلگامچہِ کورِ پتہ، یُس یہِ حی علی الصلاۃ، حی علی الفلاح، یہِ چھُنہٕ صرف مردسٕے یوت، یہِ چھُ مستوراتن تہِ آلو کران۔ ؤتھِو وضو کٔرِو، نماز پٔرِو، مگر اگر خاوند آسہِ ناراض، اگر پتہٕ خۄفتن پرِ، اگر پتہٕ شام پرِ، اگر پتہٕ دِگر پیشن تہٕ فجر پرِ، اگر پتہٕ تہجد تہِ پرِ، مگر ییٚمِس خاوند ناراض، تٔمِس چھُنہٕ نمازٕے قبول کران ذاتِ پاکہِ حضرت اللہ۔ یہِ تہِ ونہٕ بہٕ، اگر خاوند غٲر شرعی حکم کرِ، دپہِ شرک کٔرِو، دپہِ بدعت کٔرِو، دپہِ بے حیٲیی کٔرِو، دپہِ درویشن گٔژھِو، دپہِ پیٖرن گٔژھِو، دپہِ فقیٖرن گٔژھِو، دپہِ وۄرثن گٔژھِو، دپہِ پنُن پان دِیِو مٲنٛزِ رٲژ منٛز پیش کٔرِتھ، میانٮ۪ن دوستن سۭتۍ کٔرِو تِمن welcome کرنٕچ پارٹی پیش، یِم چیٖز چھِنہٕ مانٕنۍ۔ شرعی حکم چھُ مانُن، کیازِ حکم چھُ لا طاعۃ لمخلوق فی معصیۃ الخالق۔ کٔشیٖرِ منٛز چھِ یِم تہِ حالات، ایک بچی نے اپنے آپ کو ڈاکٹر سے جدائی میں پیش کیا، اس وجہ سے وہ ڈاکٹر ایسا تھا، سو اپنی بیوی کو کمپل کرتا رہا، کمپل کرتا رہا کہ ژےٚ چھُے میانٮ۪ن دوستن سۭتۍ کیٛاہ پنٕنۍ لیل و نہار بسر کرٕنۍ۔ ییٚلہِ میٲنۍ دوس آسن یِوان، ژٕ ٲسۍ زِ تِمن استقبالس نیران، سۄ دۄہل چھا، یہِ روتُل چھا۔ مگر یۄس یہِ ڈاکٹرس ٲس آمٕژ لڑکی باگٕنۍ، یہِ ٲس دیندار۔ أمۍ دوٚپُس، مےٚ چھُ چانہِ خٲطرٕ دیُتمُت یہِ اجازت محمد رسول اللہ صلی اللہ علیہ وسلم۔ غٲر محرم مردٕ سٕنٛدِ خٲطرٕ چھُنہٕ مےٚ welcome کرنُک حکم کوٚرمُت دیٖنن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ تٔمۍ کوٚر پنُن پان جُدٲیی منٛز پیش، مگر اسلامس سۭتۍ کوٚرُن نہٕ کمپرومائز کینٛہہ۔ مردو، تُہۍ تہِ تھٲیِو خیال پننٮ۪ن مستوراتن ہُنٛد، یِہنٛدٮ۪ن جذباتن ہُنٛد۔ رۄب دپان، ییٚلہِ تُہۍ یہِ کٔرِو، تیٚلہِ چھِو تُہۍ کامیاب و کامران۔ ییٚلہِ تُہۍ پنٕنۍ حقوق و فرائض نکھٕ وٲلِو، ترٛیٚیمِس تہٕ ٲخری آیس منٛز، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ با ایمانو، یہِ پانہٕ ؤنۍ کمٹمنٹ تہٕ ایگریمنٹ تہٕ عہد و پیمان چھُ کوٚرمُت، تہِ کٔرۍزیو برابر، پنُن قول و قرار کٔرۍزیو برابر۔ کورِ مول کٔرۍزیوہن نہٕ پگاہ رٮ۪تھ گُزرنہٕ بعد، زٕ رٮ۪تھ گُزرنہٕ بعد تنگ۔ توٚتام چھِ ونان سٲری گوٚبرٕ مٲلۍ، اسہِ چھُنہٕ کِہیٖنۍ ضروٗرت۔ 2 مہینے گزرنے کے بعد پھر انڈائریکٹلی اس بچی کو ٹارچر کیا جاتا ہے، وہ چیز بھی ہونا چاہیے، یہ چیز بھی ہونا چاہیے، وہ مانگ بھی ہماری پوری ہونی چاہیے، یہ مانگ بھی ہماری پوری ہونی چاہیے۔ اللہ فرما رہا ہے، قولوا قولا سدیدا۔ تۄہہِ چھُ ووٚنمُت، اسہِ چھُ کوٗر ضروٗرت، کورِ مٲلۍ دِژ کوٗر، یہِ چھُ کٲفی، کورِ مٲلِس چھُنہٕ بیٚیہِ کِہیٖنۍ خرچہٕ۔ اللہ تعالیٰ فرماوان، پنُن عہد و پیمان کٔرۍزیو برابر، یصلح لکم اعمالکم، تیٚلہِ کرٕ بہٕ تُہنٛدٮ۪ن اعمالن تہِ اصلاح، ویغفر لکم ذنوبکم، بیٚیہِ کرٕ تُہنٛدٮ۪ن گۄنہن تہِ مغفرت، ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ رۄبس تہٕ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ رۄبا، یتھ نکاحس کر کامیٲبی عطا، یِمن کر مودت عطا، محبت عطا، خوشحٲلی عطا، خیر عطا، عافیت عطا، کامیٲبی عطا، ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ یِہنٛدِ مَرِ یِم تہِ انہکھ، تِمن دِکھ اولاد صالح۔ ییٚمہِ گامہٕ کٮ۪ن، ییٚمہِ علاقہٕ کٮ۪ن بیمارن کٔرزِ شفا۔ ییٚمہِ علاقُک رفیق اکھ چھُ تتھ سفرس منٛز، یتھ سفرس منٛز بہٕ اوسُس، محمد اسحاق صٲب چھُ تتھ سفرس منٛز، یتھ سفرس منٛز بہٕ اوسُس۔ بہٕ چھُس رۄبس کران دعا، پروردگارا، تٔمۍ سٕنٛدِ رِہٲیی ہُنٛد کر سامان، تٔمۍ سٕنٛدِ رِہٲیی ہُنٛد کر سامان۔ یِم باقٕے نوجوان چھِ، تِہنٛزِ رِہٲیی ہُنٛد کر سامان۔ تِم سٲری واتناوُکھ پننِس اہل و عیالس اندر۔ پروردگارا، ییٚمہِ علاقہٕ کٮ۪ن تمام بیمارن کر شفا۔ پروردگارا، یِم ییٚتہِ ییٚمہِ علاقٕکۍ لۄکٕٹۍ تہٕ بٔڑۍ گُزریمٕتۍ، تِمن کر مغفرت۔ ییٚمہِ علاقہٕ کیو مُسلمانو، یِمو تہِ قرآن و سنتٕچ خدمت کٔرمٕژ، پروردگارا، تِمن سارنٕے ہٕنٛز خدمت کر پننہِ دربارٕ قبول۔ پروردگارا، واریاہ چھِ گُزریمٕتۍ، تِم چھِ عالمِ برزخس اندر، لرِ لرِ کرُکھ جنت عطا، لرِ لرِ کرُکھ پنٕنۍ رحمت عطا۔ یِم وٕنکیٚنس خدام بٔنِتھ چھِ، یِمن سارنٕے ول عزت و وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ یِہنٛز خدمت تہِ کر قبول، یِہنٛز خدمت تہِ کر قبول، یِہنٛز خدمت تہِ کر قبول۔ یِمن نوجوانن کر پنٕنۍ حفاظت۔ یِم یِمو منٛز بے روزگار چھِ، یِمن کر رُت روزگار عطا، حلال روزی کرُکھ عطا۔ یِم پٔرِتھ لیکھِتھ بے روزگار، یِمن کر حلال روزی عطا، پرنے ڈیرٕ کرُکھ سیر۔ پروردگارا، یِم یِمو منٛز بیمار واریاہ جوان، مےٚ چھُ جہانگیر صٲب ییٚتھٮ۪نس، یِم تہِ چھِ بیمار روزان۔ پروردگارا، أمِس تہِ کر شفایہِ کامل عطا، شفایہِ عاجل کر عطا۔ لیٚدرو پٮ۪ٹھ چھِ، اشمُقام پٮ۪ٹھ چھِ اَسہِ کینٛہہ نوجوان، یِم محنت شاقہ چھِ کران۔ لیٚدروہس اندر چھِ اَسہِ وٕنکیٚنس مسجد تعمیٖر سپدان۔ الحمدللہ، جوانن ہٕنٛز قیادت، اللہ تعالیٰ کٔرِن تِہنٛز خدمت تہِ قبول، پنٕنۍ تایید، پنُن غیبی مدد کٔرنکھ پروردگار۔ اللہ تعالیٰ کٔرنو تُہۍ سارنٕے پننہِ صحت و سلامتی اندر جاے، خیر و بلٲیی اندر جاے۔ بہٕ کرٕ گُزٲرِش جاوید جیلانی وگے صٲب، کتہِ چھِ اَسہِ؟ جاوید صٲبس کرٕ بہٕ گُزٲرِش، رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ چھِ أسۍ اُمِ سلمہ سُنٛد نفس سبزار احمد چوپان سٕنٛدِس نفسس اندر بعوض مہر بصورت نقد و زیورات 243,000 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، میسر غلام وگے صٲب تہٕ تجمل حسین وگے صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، تھٲیِو تُہۍ تشریٖف۔ بہٕ کرٕ گُزٲرِش پننِس گوٚبرس سبزار احمد چوپان صٲب ولد خضر محمد چوپان صٲب، ساکن کرشن گام، رۄب سٕنٛدِ یژھنہٕ سۭتۍ، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ، ولی محترم، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدانن شہادت سۭتۍ تہٕ باقی مسلمان ہٕنٛز حٲضری اندر چھِ أسۍ اُمِ سلمہ سٕنٛز زوجیت تُہنٛدِس زوجیتس اندر، تُہنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا اُمِ سلمہ سٕنٛز زوجیت پننہِ زوجیت خٲطرٕ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعہم بإحسان الی یوم الدین۔ ربنا تقبل منا انک انت السمیع العلیم۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔